پلیز سبسکرائب کرنا اور بیل آئیکن پر کلک کرنا۔ جناب، ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ حظ۔ اَصٕل پٲٹھۍ چھِوٕ؟ ٹھیٖک پٲٹھی۔ جناب، تۄہہِ کیٛاہ چھُو اِسمِ شریٖف؟ اَسہِ حظ چھُ ناو ریاض احمد۔ ریاض احمد۔ اَہَن حظ، آ۔ اچھا، یَتھ جایہِ کیٛاہ حظ وَنان؟ یَتھ حظ چھِ وَنان پٹھان پوٗر۔ پٹھان پوٗر۔ اَہَن حظ، آ۔ نسلا پوٗرِس سۭتی۔ نسلا پوٗرِس سۭتی حظ۔ یعنی کہِ محلہٕ اَکھ چھُ یَتھ گوٚمُت یہِ الگ کُن۔ اَہَن حظ، آ، اَسہِ چھُ محلہٕ اَکھ گوٚمُت الگ کُن حظ۔ أسۍ حظ چھِ ڈِسٹرکٹ بڈگام۔ ڈِسٹرکٹ بڈگام۔ اَہَن حظ، 3 کِلوٗمیٖٹر دوٗر بڈگامہِ پٮ۪ٹھ۔ 3 کِلوٗمیٖٹر دوٗر۔ اَہَن حظ، آ۔ اچھا گوٚبُر، تُہۍ ؤنۍ تو مےٚ، تُہۍ چھِو یہِ کٲم کران۔ اَہَن حظ، آ۔ تُہۍ چھِو اَتھ پٮ۪ٹھ پَنُن عیال ویال پَکان، پَکان چھُو اَتھ پٮ۪ٹھ؟ پَکان وۄنۍ کَران حظ چھُ سُہ اورٕ یورٕ تہٕ پَکان چھُ۔ وۄنۍ گوٚو، اَسہِ نہ حظ چھُنہٕ یَتھ تیوٗت ہاوان یِم کینٛہہ۔ بَڑِ پَہم ؤنِو گوٚبُر۔ اَسہِ نہ چھُنہٕ یَتھ بٕتھِ تیوٗت میلان کینٛہہ، یہِ اَسہِ میلُن گوٚژھ۔ اچھا۔ تہِ چھُنہٕ اَسہِ یَتھ میلان کِہیٖنۍ۔ کِہیٖنۍ۔ اچھا۔ اَہَن حظ۔ اچھا، اَتھ کُس شالا چھِ وَنان؟ یَتھ حظ چھِ وَنان پشمیٖن۔ پشمیٖن۔ اَہَن حظ، آ۔ اَتھ کوٗتاہ چھو تۄہہِ ریٹ تَران؟ یَتھ حظ چھِ وَنان، یَتھ حظ چھُ ناو، وَنان چھِ یَتھ جامہٕ۔ اچھا۔ چھُ یہِ سوزٕنۍ کار۔ سوزٕنۍ کار۔ بَناوُن چھُ یہِ سوزٕنۍ کار۔ یَپٲرۍ حظ گَنٛڈَن منٛز گَنٛڈ ترٛاوان۔ اچھا گوٚبُر، تُہۍ ؤنۍ تو مےٚ، تۄہہِ کوٗتاہ ٹایم چھُو اَتھ لَگان؟ اَسہِ حظ چھِ اَتھ لَگان 5 رٮ۪تھ حظ۔ 5 رٮ۪تھ؟ اَہَن حظ۔ اچھا گوٚبُر، مےٚ ؤنۍ تو تُہۍ، 5 رٮ۪تھ چھُو تۄہہِ لَگان رۄپیَس 20,000؟ اَہَن حظ، رۄپیَس 20-25 ساس حظ چھِس دِوان۔ اَدٕ تۄہہِ چھُو وۄنۍ اَتھ پٮ۪ٹھ پَکان عیال؟ ووٚنمَے نہ حظ، پَکان نہ حظ چھُنہٕ کینٛہہ تہٕ وۄنۍ کَڑان چھِس زَڈ۔ اَدٕ تیٚلہِ کیٛازِ چھُو تُہۍ یہِ کٲم کَران؟ اَسہِ حظ گٔے وۄنۍ 10-15 ؤری کَران تہٕ وۄنۍ چھِ أسۍ تَوَے کَران ییٚتھۍ سۭتۍ۔ تۄہہِ چھُنا بدل کانٛہہ کسبا کانٛہہ؟ نہ حظ، اَسہِ چھُنہٕ یہِ بغٲر کٕہٕنۍ کسب۔ گوٚو، تۄہہِ چھُو نہٕ اَمہِ بغٲر باقٕے کٕہٕنۍ کسب؟ أسۍ حظ ٲسۍ گۄڈٕ پَرٲنی تہٕ پَتہٕ ترٛوو اَسہِ یِتھَے پٲٹھۍ آیہِ غُربتھٕے تہٕ پَتہٕ ژھُن ترٛٲوتھٕے۔ پَتہٕ پیوٚو اَسہِ ییٚتھۍ کامہِ بیٚہُن۔ اچھا گوٚبُر، تُہۍ ؤنۍ تو مےٚ، یَتھ کۭتیٛاہ ڈِزاین چھُو تۄہہِ؟ یَتھ حظ چھِ واریاہ ڈِزاین حظ۔ بیٚیہِ کانٛہہ ڈِزاینا تۄہہِ یوٚتَتھ موٗجوٗد؟ اَہَن حظ، یہِ کیٛاہ حظ چھُ؟ یہِ چھُ بیٚکِس لٔڑکَس سۭتۍ یَتھ لٲگِتھ۔ اچھا۔ درٛاو نٮ۪بَر کُن۔ اچھا۔ آ، یَتھ چھِ وَنان أسۍ، یہِ حظ چھُ أکیٛاہ جامَے۔ اَتھ کیٛاہ جامہ چھِ وَنان؟ اَتھ حظ چھِ وَنان ہُہ آبہٕ جامہٕ۔ آبہٕ جامہٕ۔ اَہَن حظ، آ۔ اَتھ کیٛاہ ریٹا چھِ؟ یَتھ حظ چھِ دِوان رۄپیَس 28,000۔ 28,000۔ أمِس کوٗتاہ کال گوٚو اَتھ لٲگِتھ؟ أمِس حظ گوٚو اَتھ لگ بگ ؤری حظ آز نزدیٖک۔ ؤری آس نزدیٖک۔ آ۔ وُنہِ لَگنَس دۄہ کینٛہہ تہٕ ؤری لَگٮ۪س برابر۔ ؤری لَگٮ۪س برابر۔ آ۔ اچھا، بیٚیہِ کانٛہہ ڈِزاینا؟ اَہَن حظ، بیٛاکھ ڈِزاین تہِ چھُ حظ۔ اچھا۔ اَہَن حظ، اَسہِ چھُ بیٛاکھ۔ تُہۍ چھِو وٕنکیٚس ییٚتہِ کُنسٕے زٔنِس؟ آ، وٕنکیٚس چھُس بہٕ کُنی زٔنۍ۔ تِم چھِ درٛامٕتۍ ییٚتہِ، ہاں؟ اَہَن حظ۔ اچھا گوٚبُر، سہل چھُ۔ اَتھ حظ چھِ پٮ۪وان اَسہِ ییٖتیٛاہ رنٛگ چھاوٕنۍ۔ ییٖتیٛاہ رنٛگ چھِ اَتھ پٮ۪وان چھاوٕنۍ؟ اَہَن حظ، آ، اَتھ چھِ۔ تۄہہِ چھُو حِساب یِوان، اَتھ چھا کینٛہہ کاکُد واکُد آسان؟ اَڑٮ۪ن حظ آسان، وۄنۍ گوٚو اَڑٮ۪ن چھِنہٕ وۄنۍ دِوان کینٛہہ، نَتہٕ چھِ اَتھ آسان کاکُد، وۄنۍ گوٚو وۄنۍ چھِنہٕ دِوان کینٛہہ۔ تۄہہِ چھُو حِساب یِوان ییٖتیٛاہ، یِم چھِ مےٚ باسان 10-20 رنٛگ۔ اچھا گوٚبُر، تُہۍ ؤنۍ تو مےٚ، تۄہہِ چھُو بیٚیہِ کانٛہہ نقشہٕ اَتھ؟ اَہَن حظ، اَسہِ چھُ بیٛاکھ نقشہٕ۔ تُہۍ ؤنۍ تو مےٚ اَکھ سیکنڈ گوٚبُر۔ ترٛاو أتی، ہا، وۄنۍ نہٕ گۄڈٕ۔ کٔڑِو حظ اَتھ واش۔ یہِ کیٛاہ حظ؟ اَتھ کیٛاہ چھِ وَنان؟ اَتھ حظ چھِ وَنان أسۍ کَلان دوردار۔ کَلان دوردار۔ اَہَن حظ، دوردار نِش آسان بوٚڑُے پَہَن۔ اَتھ کوٗتاہ ریٹ چھےٚ؟ اَتھ حظ چھِ دِوان رۄپیَس 6,000۔ یہِ چھا مۄکلٲیِتھ؟ اَہَن حظ، تیار چھِ، دۄہ کھنٛڈ لَگٮ۪س۔ دۄہ کھنٛڈ لَگٮ۪س۔ اَہَن حظ، آ۔ اَدٕ حظ گوٚبُر۔ اچھا ریاض احمد۔ نہ حظ، ؤنِو۔ تَلہٕ حظ تُہۍ تھٲیِو گۄڈٕ 1 مِنَٹ سٕژَن بنٛد۔ ؤنِو حظ، کٔرٕم۔ تُہۍ ؤنۍ تو، تُہۍ کیٛاہ میسیج چھِو یَژھان دِنۍ عوامَس؟ أسۍ حظ چھِ یِہوٚے میسیج یَژھان دِنۍ کہِ یُس أزِچ جنریشن چھےٚ۔ جنریشن۔ اہن حظ، جنریشن چھِنہٕ حظ أزِچ۔ اہن حظ، آ۔ چاہے میانہِ ایجہِ چھِ یا میانہِ کھۄتہٕ لۄکٕٹۍ چھِ۔ اچھا۔ بہٕ چھُس تِمن یِہوٚے یی یژھان وَنُن کہِ تِم مہٕ کٔرِو وۄنۍ یہِ کٲم کِہیٖنۍ۔ کِہیٖنۍ۔ یَتھ نہ چھِنہٕ بِلکُل ہاوٲنی۔ بِلکُل۔ اچھا، تۄہہِ چھُو نہٕ ہاوان اَتھ کامہِ کِہیٖنۍ نہ حظ، کِہیٖنۍ۔ حالانکہِ اَتھ چھُ پَتہ۔ اَتھ حظ چھُ پَتہ، تہٕ وۄنۍ گوٚو تۄہہِ چھُو نہٕ ہاوان چھِس نہٕ کِہیٖنۍ۔ اچھا۔ آ، بہٕ چھُس وَنان یِہوٚے، تِمن یژھان یِہوٚے وَنُن کہِ یہِ کٲم مہٕ کٔرِنۍ تِم کِہیٖنۍ۔ اچھا۔ اَمہِ پَتہٕ کٔرِنۍ بدل کینٛہہ کٲم۔ کیٛازِ وٕنکیٚس چھےٚ مگر کٔشیٖر حظ ٲس یِوان یِتھوٕے کامیو سۭتۍ پَہچاننہٕ۔ اہن حظ، یِوان حظ ٲس یِتھٕے کامیو سۭتۍ پَہچاننہٕ، وۄنۍ گوٚو ویسے وۄنۍ چھِنہٕ ہاوان۔ کُس تۄہہِ کھٮ۪وان یہِ یوٗتاہ؟ وۄنۍ حظ چھَنہٕ پَیی بٕتھِ کۭتیٛاہ وَستہٕ، اَتھ چھِ ٲٹھ نَو وَستہٕ، وۄنۍ چھےٚ پَے کُس چھُ کھٮ۪وان۔ اَتھ حظ چھُ کٲرۍ گر چھُ اَکھ۔ اچھا۔ وَستہٕ چھِ 10۔ اچھا۔ أتی حظ وٕچھو واتہِ کیٛاہ واتہِ وۄنۍ۔ تُہۍ ہیٚکِو نا پانہٕ یہِ فرض أنِتھ مٔلۍ تہٕ کٔرِتھ؟ نہ حظ، گُزار چھُنہٕ کِہیٖنۍ۔ گُزار چھُنہٕ تۄہہِ کَپر پٮ۪ٹھ مٔلۍ اَننَس؟ نہ حظ، گُزار چھُنہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ نہ، نہ، نہ۔ اَدٕ حظ، ریاض صٲب، بِہِو خۄدایَس حوالہٕ۔ تُہٕنٛز کَتھ پَکناوو أسۍ برٛونٛہہ۔ اچھا، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚو، تُہۍ چھِو باشِنٛدہ نَژاپورکی تہٕ وۄنۍ چھِو تُہۍ لَریمٕتۍ۔ اچھا گوٚبُر، تُہۍ ؤنۍ تو مےٚ، تُہۍ چھِو یہِ کٲم کران؟